ژٕ دِ آلو، بہٕ واتناو یہِ آلو پانے، بہٕ واتناو یہِ پانے آلو۔" حضرت ابراہیم علیہ السلامن موٚنگ دعا، "ربنا فاجعل أفئدة من الناس تهوي إليهم۔" افئدہ گٔے دل، فؤاد، فؤاد تہِ گوٚو دل، قلب تہِ گوٚو دل۔ خدایا، تیٚلہِ دِ دِلن زیٖر خانہ کعبس کُن۔ خدایا ووٚنُس، میون ارادٕ چھُ، بہٕ دِمہٕ خانہ کعبس کُن دِلن زیٖر، دِلن دِمہٕ بہٕ زیٖر خانہ کعبس کُن، دِل دورن اوٚکنُے۔ ییٚلہِ حضرت امام حسین علیہ الصلوۃ والسلام بدُنیا آو، رسول نازنین صلی اللہ علیہ وآلہ وسلمن تہِ تُل امام حسین کۄچھِ کٮ۪تھ، دۄن اتھن پٮ۪ٹھ کوٚرُن بُلند، پتہٕ پوٚرُن سُے دعا یُس دعا حضرت ابراہیمن خانہ کعبہٕ بناونہٕ وِزِ پوٚر، "ربنا فاجعل أفئدة من الناس تهوي إليهم۔" ابراہیم علیہ السلامن دوٚپ، لُکہٕ ہٕنٛدٮ۪ن دِلن دِ زیٖر خانہ کعبس کُن۔ رسول رحمتن فرمو، خدایا، لُکہٕ ہٕنٛدٮ۪ن دِلن تھاو زیٖر امام حسینس کُن۔ یُس تُہۍ وٕنکٮ۪س کار بار ترٲوِتھ، تھٔکِتھ، ژھیٚنِتھ تہٕ لوٗسِتھ آمُت چھُ بیٚیہِ مجلس منٛز، یہِ چھُ دعا رسول رحمت سُنٛد۔ تٔمۍ کوٚر دعا، دوٚپُن، خدایا، لُکن دِ زیٖر کٔمِس کُن؟ لُکن ہٕنٛدٮ۪ن دِلن دِ زیٖر امام حسینس کُن۔ لٔج زیٖر، لٔج حرکت، گٔے حرارت۔ پتہٕ فرمو رسول نازنینن صلی اللہ علیہ وآلہ وسلمن کہ ان لقتل الحسین، پتہٕ کیٛاہ چھُس؟ حرارة فی قلوب المؤمنین لا تبرد ابدا۔ امام حسینس خوٗنس منٛز چھےٚ سۄ حرارتھا اکھ، سۄ تمازتھا اکھ، سُہ ٹمپریچرا اکھ، لا تبرد ابدا، یہِ گژھِ نہٕ ٹھنڈٕ۔ زمانہٕ بدلہِ، زمانہٕ کرِ ترقی، انسان کرِ ترقی، کلچر بدلن، سِولایزیشن بدلن، کلیش گژھِ دُنیاہس منٛز، ورلڈ آرڈر گژھِ تبدیل، انسان سٕنٛز ذہنیت گژھِ تبدیل۔ لا تبرد ابدا، امام حسین حرکت گژھِ نہٕ تبدیل۔ حضرت امام حسینس نسبت یُس محبت دِلن منٛز چھےٚ، یہِ چھےٚ گرٛکان۔ امِچ گرٛکھ ہُرِ دۄہ کھۄتہٕ دۄہ، کم گژھِ نہٕ کینٛہہ۔ بندے حقیٖرن کوٚر آز دۄہس یہِ مُشٲہدٕ۔ بہٕ اوسُس نہٕ آز یتھ علاقسٕے منٛز، بہٕ اوسُس دوٗر أکِس علاقس، واریاہ دوٗر، بیٚکِس ڈسٹرکس۔ تتھ ڈسٹرکس منٛز ییٚتٮ۪ن بظٲہِر شیعہ چھُ اکھ گام۔ واللہ، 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 ییٚمے ممبرُک قسم، اونتی پورہ پٮ۪ٹھے پہلگام کِس گٔلِس تام تقریباً وُچھ مےٚ پننیو أچھو 30، 40 سبیلہٕ۔ بجبہاڑا، سری گُپوارہ پٮ۪ٹھٕ کلر سیلر وغیرہ ہیوٚر تام۔ پتہٕ رُکے تہِ، یِم نفر مےٚ سۭتۍ ٲسۍ، تِم چھِ مجلس منٛز بِہِتھ تہِ وٕنکٮ۪س ییٚتہِ زن، تِم چھِ گواہ تہِ اتھ۔ بہٕ اوسُس رُکان تہِ، ترٛیش چٮ۪وان تہِ، پتہٕ اوسُس أکسٕے أکسٕے ونان، خبر تُہۍ کیٛازِ بٲگراوان آز ترٛیش؟ خبر دٔلیٖل کیٛاہ چھےٚ؟ أڑۍ ٲسۍ ہٮ۪کان ؤنِتھ، أڑۍ ٲسۍ نہٕ بہران وننس تہِ۔ أڑۍ ٲسۍ دپان، نہ حظ، گرم چھُنہٕ۔ اسہِ دوٚپ، أسۍ بٲگراوو ترٛیش۔ امام حسینُن پرچم وُچھ مےٚ تتھ تتھ جایہِ، یتھ جایہِ نہٕ بۄے تہِ ٲس شیعن ہٕنٛز۔ خبر یہِ کیٛازِ، یِمن کیٛاہ گوٚو یہِ؟ یہِ چھُ رسول اللہ سُنٛد دعا تہٕ وعدٕ۔ رسول کریمن کوٚر دعا، ان لقتل الحسین، امام حسینس قتل گژھنس منٛز، اتھ خوٗنس منٛز چھےٚ سۄ گرٛکھا اکھ، سۄ حرارتھا اکھ، یۄس نہٕ ٹھنڈٕ گژھِ زٕہٕنۍ، بلکہِ ہُرِ، ہُرِ، ہُرِ۔ ستھ چیٖز چھِ تِم، یِم نہٕ أکِس تحریٖکس ٹھنڈ چھِ دِوان گژھنہٕ۔ گۄڈٕنیُک چیٖز، ارادے الہی۔ یتھ تہِ تحریٖکس ارادے الہی منٛز آسہِ، تحریٖک چھنہٕ ٹھنڈ گژھان۔ خانہ کعبہٕ گوٚو نہٕ ٹھنڈٕ زٕہٕنۍ تہِ، تمِچ یاد گٔے نہٕ ٹھنڈٕ زٕہٕنۍ تہِ، سۄ گٔے نہٕ سرد زٕہٕنۍ تہِ۔ کیٛازِ؟ تتھ اوس پٔتۍ کِنۍ ارادے امام حسینس تحریٖکس تہِ اوس پٔتۍ کِنۍ ارادے الہی، خۄداے سُنٛد ارادٕ، توے گوٚو نہٕ یہِ ٹھنڈٕ زٕہٕنۍ تہِ۔ یِہے کتھ ؤنۍ حضرت زینب سلام اللہ علیہن۔ ابن زیادس برونٛہہ کنہِ۔ ابن زیادس برونٛہہ کنہِ۔ ابن زیادہ، ژٕ کر تہٕ خبر کیٛاہ تہِ۔ کد کیدک واجہد جہدک۔ کھۄر تچھ، کھۄر تچھ، ژھرٛٹھ دِ۔ فوالذی شرفنا بالوحی والکتاب۔ خدایَن چھُ اَسہِ سُہ شرف بخشمُت۔ کتاب تہِ چھَن سٲنسٕے گرس وٲجمٕژ، وحی تہِ اوس سٲنسٕے گرس۔ لا تمحو ذکرنا۔ ژٕ نہ ہٮ۪ککھ نہٕ سون ذکر مٹٲیِتھ۔ وقتی طور کرکھ ژٕ عذابا۔ ژٕ ترٛاو فیوٗچرس کُن نظر۔ 1400 ؤری پتہٕ وٕچھ، لُکھ آسن تمہِ وِزِ تہِ سانہِ مایہِ أکسٕے جایہِ جمع، چون ناو آسہِ نہٕ ہٮ۪نہٕ وول کٕہٕنۍ۔ تی چھا؟ جناب زینب ووٚن، بادشاہ، تی برابر چھُ تی۔ أسۍ اگر ییٚتٮ۪ن بِہِتھ چھِنہ، وعدے حضرت زینب، وعدے حضرت رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ووٚنُس، ولا تمیت وحینا، یۄس وحی میٲنِس بٔڈِ بابس رسول رحمتس پٮ۪ٹھ نٲزِل گٔے، ژٕ ہٮ۪ککھ نہٕ سۄ زٕہٕنۍ تہِ مٹٲیِتھ، سۄ روزِ عمرِ قٲیِم۔ ولا تدرک امدنا ولا ترخص عند عارت۔ بہرحال، بس یہِ چھُ میٲنِس بٔڈِ باب سُنٛد دُعا کہِ سُہ نہ دِیہِ نہٕ امام حسین نِس خوٗنس ٹھنڈٕ گژھنہٕ۔ یہِ چھُ خۄداے سُنٛد اِرادٕ، یتھ تہِ تحریٖکس پتہٕ کنٮ۪تھ ارادے الہی آسہِ، سۄ تحریٖک چھنہٕ مٹان زٕہٕنۍ تہِ۔ سۄ چھنہٕ مٹان زٕہٕنۍ۔ توے دپان فرشتہٕ، ملٲیِک چھِ کران تعجب۔ کٔژن چیٖزن پٮ۪ٹھ؟ تمہِ وِزِ چھِ کران تعجب، پتہٕ چھِ خۄدایس ونان، خۄدایا، اسہِ گوٚو سٮ۪ٹھاہ تعجب۔ پوٗرٕ دُنیا دپان کٲنٛسہِ انسانس والہو عزت، یا کانٛہہ انسان کرہون ذلیل، کانٛہہ انسان کرہون ڈِلیٖٹٕے دُنیا منٛز، مگر خۄداے سُنٛد ارادٕ آسان، بہٕ تھاوَن یہِ قٲیِم، بہٕ دِمہٕ نہٕ أمِس ڈِلیٖٹ گژھنہٕ کِہیٖنۍ نہٕ۔ أسۍ چھِ تعجب کران، ہے، لُکو ہا تٔچھ کھۄر، لُکو کٔر زبردست حرکت، لُکو کرِ واریاہ کوٗشِش، یہِ ژھٕنون نا أسۍ، یہِ ہسا یہِ محو کٔرِتھ، مگر خۄداے سُنٛد ارادٕ اوسُس سۭتۍ، سُہ ہیوٚک نہٕ لُکو محو کٔرِتھ کِہیٖنۍ۔ پتہٕ چھُ خۄداے ونان فرشتن، بیٚیہِ کر چھِو کران تعجب؟ دوٚپُس، بیٚیہِ چھِ کران تَمہِ وِزِ تعجب، ییٚمہِ وِزِ وٕچھان چھُ خۄداے چھُ یژھان کٲنٛسہِ ذلیٖل کرُن، خوار کرُن، مگر لُکھ دپان، أمِس تھاوو أسۍ عزت یورے، أمِس دِمہو عزت، مگر لُکھ نہٕ ہٮ۪کان أمِس عزت دِتھ، کیٛازِ ارادٕ آسان پٔتۍ کِنۍ، أمِس دِمہٕ نہٕ بہٕ عزت، یہِ کرن بہٕ ذلیٖل تہٕ خوار۔ یتھ تہِ تحریٖکس، یتھ تہِ چیٖزس پٔتۍ کِنۍ ارادے الہی آسہِ، سُہ چیٖز چھُنہٕ مٹان زانٛہہ۔ سُہ چیٖز چھُ دۄہ کھۄتہٕ دۄہ نوان۔ خۄدایَن کوٚر وعدٕ حضرت رسول اکرمس صلی اللہ علیہ وآلہ وسلم۔ صلوات۔ یا رسول اللہ، ورفعنا لک ذکرک۔ چٲنۍ ذکر دِمہٕ نہٕ بہٕ مٹنہٕ۔ سۄ تھاوٕ بہٕ ہمیشہِ بُلند۔ دُنیاہن یُس ذکرِ رسول مٹاوو، مگر حضرت اللہ تعالیٰ ہن دوٚپنکھ، یہِ ذکر دِمہٕ نہٕ بہٕ مٹنہٕ زٕہٕنۍ تہِ۔ گۄڈٕنیُک چیٖز گوٚو وۄنۍ یِہوٚے ارادے الہی۔ یتھ تحریٖکس پٔتۍ کِنۍ خۄداے سُنٛد ارادٕ چھُنہٕ مٹان۔ کربلہٕکِس تحریٖکس پتہٕ کنے چھُ ارادے الہی، خۄداے سُنٛد ارادٕ۔ لہذا یہِ تحریٖک مٹہِ نہٕ زٕہٕنۍ تہِ۔ یہِ روزِ پنٕنۍ حرارت دِوان، یہِ روزِ پنٕنۍ تمازت دِوان، یہِ روزِ پنٕنۍ گرمی دِوان۔ کوٗتاہ آو 70 ؤرین، بلکہِ 70 ؤرین کھۄتہٕ زیادٕ امیر المومنینس خلاف ممبرو پٮ۪ٹھ وننہٕ۔ یِمو وننو، یِمو اتھ پٮ۪ٹھ زور دیُت، ؤنِو، تیٖتِس کالس مہٕ کٔرِو کانٛہہ خطبے شروع، ییٖتِس کالس نہٕ حضرت علی علیہ السلامس پٮ۪ٹھ رد بد ؤنِو۔ 70 ؤرین روٗد جٲری، یعنی اکھ نسل اکھ لٔج أتھۍ سۭتۍ۔ اکھ نسل اکھ روٗد أسۍ یہِ تتھ زمانس منٛز، ییٚمہِ وِزِ یہِ سب و شتم امیر المومنین سُنٛد بنٛد آو کرنہٕ، یُس نفر 60 وُہُر آسہِ ہا، سُہ دپہِ ہے، ہا ہے، سنت کوٚرُکھ تبدیٖل۔ تٔمِس چھنہٕ پَے، یہِ نہ اوس نہٕ سنت۔ یہِ اوسُکھ پنُن پان بچاونہٕ خٲطرٕ کینٛژھو لُکو ضروٗری تھوٚومُت، علی یس پٮ۪ٹھ ؤنِو کیٛاہ سب تہٕ بیٚیہِ شتم۔ 70 ؤرین سب شتم ؤنِتھ، 70 ؤرین مولاہس پٮ۪ٹھ یہِ ہسا یہِ بد بد الزام لگٲوِتھ، مولاہس رد بد ؤنِتھ، وٕنکیٚنس توتہِ مولا سُنٛدُے ناو چمکان تہٕ بیٚیہِ پرٛزناوان۔ گوٚو، یَس خۄدا دِیہِ، سُہ ہیٚکہِ نہٕ دُنیاہَس منٛز کانٛہہ تہِ نِتھ۔ یَتھ تہِ چیٖزَس پتہٕ کنہِ ارادہ الٰہی آسہِ، سُہ چیٖز چھُنہٕ مِٹان۔ ییٚلہِ تہِ پنٕنۍ کامیٲبی یژھان ٲسِو، گۄڈٕ گژھِ دامنس تھپھ دِنۍ خۄدایس۔ ییٚلہِ خۄداے دی کامیٲبی، ییٚلہِ خۄداے دِیو مشہوٗری، تیٚلہِ مہٕ کٔرِو پانہٕ مشہوٗری مشہوٗری، بہٕ گوٚژھُس مشہوٗر گژھُن، بہٕ گوٚژھُس ماننہٕ یُن، بٕے گوٚژھُس یُن اِکلوتا لیٖڈر ماننہٕ۔ نہ، یہِ چھُ ارادہ الٰہی، یہِ چھُ خۄدایس تام۔ خۄدا ییٚمِس دی تٔمِس۔ دوٚیِم چیٖز، اللهم صل على محمد وآل محمد وعجل فرجهم۔ گۄڈٕنیُک گوٚو ارادہ الٰہی۔ دوٚیِم چیٖز یُس ضروٗری چھُ أکِس تحریٖکَس پتہٕ کنہِ آسُن، سُہ گوٚو عملِ صالح۔ یتھ تہِ کامہِ منٛز عملِ صالح آسہِ، نیک عمل آسہِ، خۄداے چھُنہٕ تتھ کامہِ مِٹرٕ دِوان زانٛہہ۔ یتھ تہِ کامہِ منٛز نیک کٲم منٛز آسہِ، یتھ تہِ تحریٖک منٛز عملِ صالح پٔتۍ کِنۍ آسہِ، خۄداے چھُنہٕ تتھ کامہِ محو دِوان گژھنہٕ زانٛہہ۔ قرآن مجید فرماوان، من عمل صالحا من ذکر او انثی، یُس تہِ اکھا نیک کٲم انجام دی، چاہے مرد آسہِ یا خاتوٗن، وهو مؤمن، سُے چھُ مؤمن، فلنحيينه حياة طيبة، تٔمِس دِمہٕ بہٕ حیاتِ طیبہ، پاک زندگی دِمس، پاک زندگی دِمس۔ گوٚو عملِ صالح، یتھ منٛز تہِ عملِ صالح آسہِ، سۄ چیٖز چھنہٕ کم گژھان کینٛہہ، سۄ تحریٖک چھنہٕ مِٹان کینٛہہ۔ اکھ زیارت نامہ چھُ زیارتِ امین اللہ۔ اتھ زیارت چھِ فضیلت واریاہ زیادٕ۔ سید الساجدین حضرت امام زین العابدین علیہ الصلوۃ والسلام فرماوان، اتھ زیارتس منٛز دعا چھُ، محبوبة في أرضك وسمائك، خدایا، مےٚ بناو زٔمیٖنس منٛز تہِ ٹوٹھ، آسمانس منٛز تہِ ٹوٹھ۔ یہِ چھُ بیمارِ کربلا سُنٛد دعا۔ دعا چھُ بیمارِ کربلا سُنٛد۔ توے فرماوان امیر المومنین خطبہ متقینس منٛز، فهم لأنفسهم متهمون۔ پرہیزگار گٔے تِم، یِم پننِس پانس آسن نِچ نظر کران، دپان آسن، نہ، أسۍ چھِ، میٲنۍ کتھ چھِ، یہِ مےٚ ووٚن تی چھُ۔ یِم آسن پرہیزگار سٕنٛز نِشٲنی چھےٚ، پننِس پانس آسہِ نہٕ سُہ خاص توجہٕے دِوان، پننِس پانس آسہِ نہٕ مۄلٕے دِوان۔ یوٗت ژٕ پننِس پانس کم مۄل دِکھ تہٕ عملِ صالح کرکھ، خۄداے ہُرایہِ چون مۄل، چون ناو تھایہِ قیامتس تام زِندَے، سُہ دی نہٕ چون ناو مِٹنہٕ خۄداوندِ کریٖم زٕہٕنۍ تہِ۔ توے ٲسۍ سید الساجدینس ونان، اکھ صحابی اکھ اوس امام زین العابدین علیہ السلام، سُہ اوس طاووس یمانی۔ دپان اوسُس، مولا، ژےٚ چھی ونٲنی زین العابدین عبادت گزارن ہٕنٛز زینت، توتہِ چھُکھ ییٖتۍ سجدٕ کران، توتہِ چھُکھ ییٖژاہ عبادت کران، توتہِ چھُکھ۔ امام بیمارِ کربلاہن ووٚنُس واپس، طاووس یمانیہ، ژےٚ وٕچھِتھ میٲنۍ رکوع، ژےٚ وٕچھِتھ میٲنۍ سجدٕ، کاش ژٕ وٕچھکھ میٲنِس بٔڑِ بابس امیر المومنین سُنٛد رکوع۔ کاش ژٕ وٕچھکھ میٲنِس بٔڑِ بابس امیر المومنین سٕنٛدۍ سجدٕ۔ کتہِ میٲنۍ سجدٕ، کتہِ تٔمۍ سٕنٛدۍ سجدٕ، کتہِ میٲنۍ سجدٕ؟ یوٗتاہ انسان عملِ صالح انجام دی، تیوٗت چھُ کم۔ یتھ تہِ کامہِ منٛز عملِ صالح منٛز آسہِ، نیک عمل، خۄداے چھُنہٕ سُہ تحریٖک دِوان زانٛہہ تہِ مِٹنہٕ۔ یہِ چھُ وعدے پروردگار۔ پٔرِو صلوات ہا۔ قرآن مجیدس منٛز چھُ خداوند کریم فرماوان، اگر کانٛہہ یژھان چھُ دُنیاہس منٛز محبوب گژھُن، یعنی بہٕ گوٚژھُس دُنیاہس ٹوٹھ گژھُن، لُکھ گٔژھۍ پتہٕ میٲنی کتھ کرٕنۍ، اتھ چھُ اکھ طریٖقہ اکھ۔ ٹوٹھ گژھنہٕ خٲطرٕ چھُ اکھ طریٖقہ اکھ۔ کیٛاہ؟ ان الذین آمنوا، یِم ایمان انن، وعملوا الصالحات، بیٚیہِ کرن نیک عمل، خۄداے سٕنٛدِ خٲطرٕ کرن نیک عمل۔ خۄداے کران وعدہ اکھ، دپان چھُکھ، سیجعل لهم الرحمن ودا۔ خۄداوند فرماوان، بہٕ دِمہٕ لُکن ہٕنٛدٮ۪ن دِلن منٛز أمۍ سُنٛد محبتٕچ تھپھ دٲرِتھ۔ ییٚمِس منٛز تہِ نیک کٲم آسہِ، عملِ صالح آسہِ، خۄداے سُنٛد وعدہ چھُ، بہٕ ترٛاوٕ دِلن منٛز أمۍ سٕنٛزِ نیکی ہٕنٛز تھپھ، أمۍ سٕنٛدِ محبتٕچ۔ وُدا، وُد۔ اکھ گوٚو حُب، حُب گوٚو محبت۔ وُد کیٛاہ گوٚو؟ وُد تہِ گوٚو محبتٕے، مگر وُدُک اصلی معنی گوٚو کیٖل ٹھوکنا، کیُل ٹھاسُن۔ یعنی تیُتھ محبتہ دِمہٕ بہٕ لُکن منٛز دٲرِتھ أمۍ سُنٛد، یُس نیک کٲم انجام دی، زن آسن محبتٕکۍ کیٖل ٹھٲسِتھ۔ وَتِدا، وَتِد گوٚو کیُل، وُدُن گوٚو کیُل۔ یعنی تیُتھ محبتہ یُس نہٕ نیٖرِتھ ژَلہِ زانٛہہ۔ ؤنِو، امام حسین محبت کوٗتاہ چھُ دِلن منٛز؟ تھکاوٹ، سختی، مشکلات، پریشٲنی، یہِ سورُے برداشت کٔرِتھ چھُ توتہِ امام حسینُن ناو زیٚوِ پٮ۪ٹھ۔ أتھۍ ونان، سیجعل لہم الرحمن ودا، یہِ چھُ وعدۂ خدا۔ ییٚمِس تہِ انسانس عملِ صالح آسہِ منٛز، خدا دپان، بہٕ دِمہٕ نہٕ انسان سُنٛد وجوٗد ییٚمہِ دُنیا منٛزٕ ڈِلیٖٹ گژھنہٕ، أمۍ سٕنٛز تحریٖک روزِ ہمیشہِ زِندَے۔ تَوَے روٗز کربلٕچ تحریٖک زِندٕ۔ کٔژ وجہ چھِ اکھ تحریٖک گژھِ زِندٕ روزٕنۍ؟ گۄڈٕنیُک وجہ ارادے الہی۔ دوٚیِم عملِ۔ کربلاہس پٔتۍ کِنۍ چھُ ارادے الہی تہِ۔ عملِ صالح چھَنہٕ کَتھٕے، سۄ وَنوٕے نہٕ أسۍ کربلاہس منٛز۔ ییٚلہِ عملِ صالح بیٚہمو أسۍ پھِرنہِ تہِ، تیٚلہِ چھَنہٕ کَتھٕے۔ لہذا یہِ چھُ وعدۂ پروردگار، اگر وۄنۍ یژھان چھُ دُنیاہَس منٛز ٹوٹھ بَنُن، لُکھ گژھن میٲنۍ تعریٖف کَرٕنۍ، گۄڈٕ دِیِن عملِ صالح انجام۔ ہنٛگ منٛگ چھَنہٕ لُکن ہٕنٛدٮ۪ن دِلن منٛز کٲنٛسہِ اِنسان سٕنٛز تھپھ گژھان پٲدٕ۔ ہنٛگ منٛگ چھَنہٕ۔ اچھا، فرماوان حضرت حدیثس منٛز فرماوان رسول اکرم صلی اللہ علیہ وآلہ وسلم فرمان، مےٚ ووٚن جبرائیل امیٖنن، دوٚپُن، یا رسول اللہ، اذا احب اللہ مؤمنا، ییٚلہِ خۄدایس کانٛہہ مومن چھُ ٹوٹھ آسان، قال لجبرائیل، خۄداے چھُ جبرائیلس ونان، جبرائیلا، مےٚ ہا کھوٚتُے پھلٲنۍ پسنٛد سخ۔ جبرائیل چھُس ونان، خۄداے، وۄنۍ کیٛاہ کرٕ بہٕ؟ اگر ژےٚ یہِ پسنٛد کھوٚتُے، مےٚ کیٛاہ چھُ وۄنۍ کرُن؟ خۄداے چھُس ونان، کِہیٖنۍ نہٕ، انی احببت فلانا، مےٚ کھوٚت سٮ۪ٹھاہ پسنٛد، أمۍ کٔر نیک کٲم، مےٚ گوٚو یہِ ٹوٹھ۔ جبرائیل، ژٕ کر وۄنۍ اکھ کٲم، فیحبہ، ژٕ تہِ کرُس پسنٛد، ژٕ تہِ تھاوُس محبت۔ بیٚیہِ کر بیٛاکھ ایکسٹرا کٲم اکھ۔ ثم ینادی فی السماء، نیر گژھ آسمانس پٮ۪ٹھ دِ آلو۔ پتہٕ چھُ جبرائیل وۄتھان، کران چھُ آسمان والٮ۪ن آلو۔ کیٛاہ چھُکھ ونان؟ دپان چھُکھ، یا اہل السماء، اے آسمان والیو، ان اللہ یحب فلانا، خۄدایس چھُ فلٲنۍ بندٕ ٹوٹھ گوٚمُت۔ جبرائیل کران آسمان والٮ۪ن اعلان، اعلان، آلو، یا اہل السماء، اے آسمان والیو، خۄدایس چھُ فلٲنۍ نفر زٔمیٖنس پٮ۪ٹھ کیٛاہ گوٚمُت؟ ٹوٹھ۔ ان اللہ یحب فلانا، فلٲنۍ نفر چھُ ٹوٹھ گوٚمُت، فاحبوہ، تُہۍ تہِ کٔرِو محبت تٔمِسٕے۔ یُس انسان تہِ عملِ صالح انجام دِیہِ، کیٛازِ زٔمیٖنس پٮ۪ٹھ چھِ بے شُمار ملائک۔ یہِ انسان چھُ بنان یِمن ملائکن ہُنٛد مرکز، أمِس چھِ آسان أنٛدۍ پٔتۍ یِم ملائک کتھ کران۔ ییٚلہِ کُنہِ جایہِ خانٛدر آسہِ، پتہٕ آسہِ مہراز بِہِتھ ہیوٚر کُن، سارنٕے ہُنٛد توجہ کوکُن چھُ آسان؟ مہرازس کُن۔ ییٚلہِ ممبرس پٮ۪ٹھ صاحب ممبر بِہِتھ آسہِ، سارنٕے ہُنٛد توجہ کوکُن چھُ؟ صاحبِ ممبرس کُن۔ ییٚلہِ یتھ دُنیاہس منٛز کانٛہہ مومنہ آسہِ، عملِ صالح انجام دِنہٕ وول آسہِ، ییٚمہِ دُنیہٕچ تمام مشینری، ییٚمہِ دُنیہٕکۍ تمام ملٲیکن ہُنٛد توجہ چھُ، مرکز چھُ آسان یِہوٚے مومن۔ یپٲرۍ یپٲرۍ یہِ پکہِ، ملٲیِک چھِ آسان بِچھاوان تپٲرۍ ریڈ کارپٹ۔ یپٲرۍ یپٲرۍ یہِ وتھِ، ملٲیِک چھِ تھوٚد وۄتھان، کران چھِس سلام۔ گوٚو، خۄداے دِیہِ نہٕ تتھ تحریٖکس زٕہٕنۍ تہِ مِٹنہٕ، یتھ منٛز ارادے الہی آسہِ، بیٚیہِ یتھ منٛز عملِ صالح منٛز موجود آسہِ۔ توے چھُ تفسیٖر نمونہ جلد 23ہِم جلد، اتھ منٛز چھُ اکھ حدیث اکھ، رسول رحمت صلی اللہ علیہ وآلہ وسلم فرماوان، دپان، ان للحسین فی بواطن المؤمنین معرفة مکتومة۔ امام حسین علیہ الصلوۃ والسلام سُنٛد محبت چھُ لُکن ہٕنٛدٮ۪ن دِلن منٛز واریاہ سرٛوٚن، واریاہ سرٛوٚن۔ کیٛازِ؟ أمۍ دِژ کربلاہس منٛز عملِ صالح انجام۔ گٔے کٔژ وجہ؟ اکھ تحریٖک کیٛازِ چھِ زِندَے روزان قیامتس تام؟ زٕ وجہ۔ ترٛیٚیِم وجہ، یہِ چھُ اہم وجہ، یتھ تحریٖکس منٛز جامعیت آسہِ، یہِ چھُ تھوڑا اُلٹہٕ لفظ جامعیت۔ جامعیت یعنی یتھ منٛز سورُے آسہِ، پرٛٮ۪تھ کانٛہہ رنٛگا آسہِ منٛز۔ انسانس چھُ تتھ باغس منٛز دل خۄش گژھان ییٚتہِ پرٛٮ۪تھ کُنہِ قٕسمٕکۍ پوش منٛز، پٔنٛزۍ پوش تہِ آسہِ، ہُہ پوش تہِ آسہِ، گۄلاب تہِ آسہِ، گۄلابن ہٕنٛدۍ قٕسم تہِ آسن۔ یعنی یتھ باغس پوشو رنٛگۍ جامعیت آسہِ منٛز، سُہ باغ چھُ انسانس کیٛاہ کھسان؟ پسند۔ یتھ تحریٖکس منٛز جامعیت آسہِ، سُہ تحریٖک چھُ پسند کھسان۔ اگر بُڈن ہٕنٛز تحریٖکا نِمو، دپان اکھ تحریٖکا چھِ، اتہِ ٲسۍ صرف بُڈٕ، بُزرگٕے یٲتۍ، تِمو کٔر تحریٖک اکھ، تتھ ہٮ۪کن مُمکِن پسند کٔرِتھ بُڈے یٲتۍ۔ نسا بیٛاکھ تحریٖک ٲس خواتیٖنو تُجمٕژ دُنیاہس منٛز، موٗمٮ۪نٛٹ اکھ ٲس، خواتیٖن درٛایہِ، پتہٕ کوٚرُکھ یہِ، پتہٕ کوٚرُکھ یہِ، مرد دپان اسہِ کیٛاہ اتھ سۭتۍ، یہِ چھُ خاتوٗنن منٛز۔ یتھ تہِ تحریٖک منٛز سٲری رنٛگ آسن، اتہِ آسہِ 60 وُہُر بُڈٕ تہِ، اتہِ آسہِ 50 وُہُر اڈٕ بُڈٕ ریش سفید تہِ، اتہِ آسہِ 34 وُہُر پہلوان جوان تہِ، اتہِ آسہِ 23 وُہُر جوان مگر یُس بیمار چھُ، اتہِ آسہِ 18 وُہُر جوانہِ رعنا تہِ، اتہِ آسہِ نابالغ 13 وُہُر تہِ، اتہِ آسہِ 6 ماہہ شُرِتُن تہِ، اتہِ آسہِ کوریو منٛز تہِ 30 ؤرِش تہِ، 14 ؤرِش تہِ، 21 ؤرِش تہِ، 60 ؤرِش تہِ، اتہِ آسہِ بُزرگ تہِ، اتہِ آسہِ جوان تہِ، اتہِ آسہِ مرد تہِ، اتہِ آسہِ خاتوٗن تہِ، اتہِ آسہِ خاندر کٔرِتھ تہِ، اتہِ آسہِ خاندر کرنے تہِ، اتہِ آسہِ سُہ نفرا یُس مٔنٛزی آو، یِمو اپنوو، اتہِ آسہِ سُہ نفرا یُس نہٕ مُسلمانٕے اوس، کرسچن اوس، سُہ تہِ اپنووُکھ۔ گوٚو، یتھ تحریٖکس منٛز جامعیت آسہِ، واریاہ رنٛگ آسنس منٛز، سُہ تحریٖک چھُ ہمیشہِ زِندَے روزان۔ سُہ تحریٖک کیٛاہ چھُ روزان ہمیشہِ؟ یتھ منٛز جامعیت آسہِ۔ ترٛٲیِو کربلا کُن نظر، اتہِ چھا جامعیت؟ اتہِ چھِ روزمرہ زندگی ہٕنٛدۍ تمام کریکٹر موجود، موج تہِ، بیٚنہِ تہِ، کوٗر تہِ، بٕڈبب تہِ، مول تہِ، نیٚچوٗ تہِ، بوے تہِ، بیٚنہِ تہِ، دوس تہِ، لۄکچارُک دوس، بُجرُک دوس، اتہِ چھِ سٲری رنٛگ موجود۔ دُشمن تہِ، سُہ دُشمن یُس خوٗنس زاگان چھُ، سُہ دُشمن تہِ، سُہ دُشمن یُس دُشمن اوس، پتہٕ بنیو مٔنٛزی دوس، سُہ تہِ چھُ۔ کانٛہہ رنٛگا چھُنہٕ خۄدایَن اتہِ پرٕ ترٛوومُت۔ احساس تہِ، جذبات تہِ، حسد تہِ، نفرت تہِ، دُشمنی تہِ، دوستی تہِ۔ یعنی یہِ چھُ اکھ سُہ رنٛگ بارنٛگ گۄل، اکھ چمنا اکھ کربلا، ییٚتہِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز نُمٲیندگی چھِ موٗجوٗد۔ بُڈٕ سٕنٛز نُمٲیندگی تہِ چھِ اتہِ، جوان سٕنٛز نُمٲیندگی تہِ چھِ اتہِ، خاتوٗنن ہٕنٛز نُمٲیندگی تہِ چھِ اتہِ، لۄکچٮ۪ن بچن ہٕنٛز نُمٲیندگی چھِ اتہِ، شیٖر خارن ہٕنٛز نُمٲیندگی تہِ چھِ اتہِ، مہرازن ہٕنٛز نُمٲیندگی تہِ چھِ اتہِ، جوانن ہٕنٛز نُمٲیندگی چھِ اتہِ، سارنٕے ہٕنٛز نُمٲیندگی۔ یتھ تہِ تحریٖکس منٛز جامعیت منٛز آسہِ، یہِ سٲری رنٛگ آسنس، یہِ تحریٖک چھنہٕ مِٹان زٕہٕنۍ تہِ۔ کٔژ گٔے؟ ترٛےٚ۔ خبر کربلا کیازِ روٗد زِندٕ؟ اتھ منٛز ٲس جامعیت، اتھ منٛز اوس پرٛٮ۪تھ کانٛہہ رنٛگ موجوٗد، پرٛٮ۪تھ کانٛہہ رنٛگ اوس کربلاہس منٛز موجوٗد۔ اکھ کِتابا چھِ بیٛاکھ، یہِ تہِ چھِ عربی پٲٹھی، یہِ چھِ أکۍ سُنی عالمنٕے لیٚچھمٕژ۔ اتھ کِتابہِ چھِ مؤرخ، أمِس عالمس چھُ ناو عباس عقاد یا عقاد۔ أمۍ چھُ اتھ کِتابہِ تھوٚومُت ناو ابو الشہداء حسین۔ ابو الشہداء حسین۔ أمۍ چھِ اکہِ اکہِ درس لیکھمٕتۍ۔ یعنی کربلا چھُ بیٚنہِ مُتعلق یِتھ پٲٹھۍ درس دِوان، بٲیِس مُتعلق یِتھ پٲٹھۍ درس دِوان، مٲلِس مُتعلق یِتھ پٲٹھۍ، گوٚبرس مُتعلق یِتھ پٲٹھۍ۔ اتہِ چھُ زُر تہِ موجوٗد، زُر۔ پوٗنٛژِم امام، امام محمد باقر علیہ السلام تہِ چھُنہ کربلاہس منٛز؟ لۄکُٹ اوس نا، سُہ اوس کربلاہس منٛز۔ بٔڈِ بب کُس چھُس؟ حضرت امام۔ بٔڈِ بب تہِ چھُ موجوٗد، مول تہِ چھُ موجوٗد، حضرت امام زین، زُر تہِ چھُ موجوٗد۔ کربلاہس منٛز چھِ سٲری رنٛگ چھِ موجوٗد، توے چھنہٕ یہِ کربلہٕچ یُس یہِ یاد چھنہ، یہِ چھِ ہمیشہِ أتی، یہِ چھِ ہمیشہِ تازَے، یہِ چھنہٕ مِٹان کِہیٖنۍ۔ پننہِ پننہِ سلامتی خٲطرٕ امام زمانس علیہ الصلوۃ والسلامس ہدیہ اکھ صلوات۔ بیٚیہِ سمجھ پرٛٮ۪تھ انسانن کربلا پننہِ ٲیہِ، یُس تٔمِس شیٖشہٕ لٲگِتھ اوس، تٔمۍ وٕچھ تَمے شیٖشہٕ کربلا۔ یہِ چھُ اصوٗل۔ یِمن شیٖشہٕ پٹٮ۪ن یُس رنٛگ آسہِ نا، ژےٚ یی تَمے رنٛگہٕ دُنیا اَتھِ۔ یَتھ آسہِ وۄزُل رنٛگ، ژےٚ یی وۄزُل سورُے اَتھِ۔ یَتھ آسہِ سبز رنٛگ، ژےٚ یی دُنیا سبز۔ یَتھ آسہِ زرد، ژےٚ یی دُنیا زرد، ژےٚ یی لُکھ زرد اَتھِ۔ وۄنۍ سارنٕے چھِ بیٚیہِ دود، یِم سٲری زرد۔ نہ، ژٕ چھُکھ پانہٕ وٕچھان زرد رنٛگ۔ چھا صحیح کتھ؟ یِتھے پٲٹھۍ یِمن 1400 ؤرین چھِ تیٖتیٛاہ تفسیٖر آمٕتۍ اتھ أکِس واقعہس پٮ۪ٹھ لیکھنہٕ، تیٖتیٛاہ تفسیٖر، کتھٕے کتھ چھنہٕ۔ کۭژاہ کِتابہٕ، کۭتیٛاہ قلم تہٕ کۭژاہ میٖل چھِ آمٕژ خرچاونہٕ کربلاہس پٮ۪ٹھ۔ نوحہٕ کۭتیٛاہ آسن آمٕتۍ لیکھنہٕ؟ ییٖتِس کالس ریحان اعظمی رحمتہ اللہ علیہ زِندٕ اوس، تٔمۍ لیوٚکھ پننہِ زندگی منٛز 52 ؤرین نوحہٕ، نہ، 42 ؤرین نوحہٕ۔ پرٛٮ۪تھ ؤری اوس لیکھان اکھ اکھ البم۔ کُس؟ ریحان اعظمی رحمتہ اللہ علیہ۔ یہِ گوٚو اکھ ریحان اعظمی۔ پرٛٮ۪تھ ؤری اوس لیکھان اکھ اکھ البم، سُہ اوس أکِس دِوان، بیٛاکھ البم اوس بیٚکِس دِوان۔ أسۍ مانو أکِس البمس منٛز ٲٹھے نوحہٕ، 10 نوحہٕ۔ گوٚو پرٛٮ۪تھ ؤری اوس لیکھان 50 50 نوحہٕ۔ 42 ؤرین کٔژ نوحہٕ آسن تٔمۍ لیکھمٕتۍ؟ شُمارا چھا؟ سلام کۭتیاہ لیکھن، مدح کۭژاہ لیکھن؟ اچھا، ترٛاوتن، یہِ گوٚو اکھ شٲعر۔ أمۍ سی ہِوۍ کۭتیاہ شٲعر آسن وُنیُک تام وٲتمٕتۍ اردو سٕے یٲتۍ منٛز؟ یہِ گٔے اردو زبان، تھٲیِو کُن۔ کٲشرِس منٛز کوٗتاہ آو لیکھنہٕ، مرثی کۭژاہ چھےٚ، نوحہٕ کۭتیاہ چھِ؟ تھٲیِو اردو تہٕ کٲشُر یوکُن۔ عربیَس منٛز کوٗتاہ آسہِ آمُت لیکھنہٕ، فارسیَس منٛز، انگلش منٛز، باقٕے یِم تہِ سِندھی، سرائیکی، یِم سارے زبانہٕ۔ مےٚ وَن ژٕ، کاکز تہٕ میٖل کۭژاہ آسہِ خرچاونہٕ آمٕژ اَتھ أکِس واقعہَس پٮ۪ٹھ؟ کاکز تہٕ میٖلٕے یٲژ۔ اَتھ أکِس واقعہَس پٮ۪ٹھ کۭتیاہ کاکز تہٕ میٖل آسن خرچاونہٕ آمٕتۍ؟ مےٚ وَن، 1400 ؤرین، گۄڈٕ پٮ۪ٹھ وُنیُک تام، وٕنکہِ پٮ۪ٹھ قیامتس تام، اگر یہِ سورُے اوٚش سۄمبراوو، یُس امام سٕنٛدِس ناوس پٮ۪ٹھ ووٚتھمُت چھُ، پتہٕ تھاوو أکِس جایہِ جمع، کوٗتاہ سمہِ؟ اچھا، کۭژاہ کتھٕ آسن آمژٕ کرنہٕ کربلہٕ کِس بارس منٛز؟ کتھ نے کٔژِ لٹہِ آسہِ آمُت پھِرنہٕ تہٕ پھِرنہٕ، پھِرنہٕ تہٕ پھِرنہٕ۔ أسۍ نِمو پانہٕ کشمیٖر، أسۍ وَنو 500 گام، مومنیٖنن ہٕنٛدۍ 500 گام۔ أسۍ دَپو وۄنۍ 500 گامن منٛز چھِ پانٛژَے مارکہٕ، 500 مارکہٕ، نتہٕ چھِ أکِس أکِس گامَس ژور ژور مارکہٕ، پانٛژھ پانٛژھ مارکہٕ۔ چھا؟ پرٛٮ۪تھ مارکس منٛز ذِکِر، پرٛٮ۪تھ مارکس منٛز پھِرنہٕ تہٕ پھِرنہٕ یِوان۔ کۭژاہ کتھٕ آیہِ کرنہٕ کربلاہس نسبت، کۭتیاہ تقریٖر چھِ گژھان، کۭژاہ میٖل آیہِ خرچاونہٕ، کوٗتاہ ٹایم کوٚر کنزیوٗم کربلاہن پانس منٛز۔ یہِ چھُ زِندٕ جاوید معجزٕ اکھ کربلا۔ یوٗت چھُنہٕ کُنے مسلس پٮ۪ٹھ آمُت پٮ۪ن ڈاوُن کرنہٕ، یوٗتاہ کربلاہس منٛز پٮ۪ن ڈاوُن آو کرنہٕ۔ نہ، کُنے نہٕ، کُنے نہٕ۔ کۭتیاہ مُلک چھِ دُنیاہس منٛز تِم، یِمن عاشوٗر کہِ دۄہ چھِ آسان ہاے الرٹ، پوٗرٕ سِکیورٹی، یِتھ پٲٹھۍ کیٛاہ گوگا، عالم چھُ گوگا۔ کیٛازِ 1400 ؤری برونٛہہ چھُ اکھ واقعہ گوٚمُت، وُنکیٚس تہِ چھُ ہاے الرٹ تَمہِ واقعہ سۭتۍ۔ یہِ چھَنہٕ سہل کتھا۔ کُنہِ دۄہ سٔنۍزیو اَتھ الگ، بِہزیو، پتہٕ سٔنۍزیو اَتھ پٮ۪ٹھ۔ ارادہ الہی، عمل صالح، جامعیت۔ ژوٗرِم چیٖز، اکھ تحریٖک کِتھ پٲٹھۍ چھِ زِندٕ روزان؟ سُہ گوٚو یتھ تحریٖکس رہبری آسہِ امام معصومس اتھِ۔ سۄ چھَنہٕ مِٹان سۄ تحریٖک۔ اگر عام انسانٕے تحریٖک آسہِ ہا چلٲومٕژ، کربلا پتہٕ وس یزیدس خلاف بیٚیہِ زٕ تحریٖک، تِہُنٛد ناوٕے نہٕ ہٮ۪وان کانٛہہ۔ توابعیٖنن ہٕنٛز تحریٖک، تِمو تہِ کوٚر جنگ، تِم مٲرِکھ اَنٛد ہٮ۪تھ سٲری، تِہُنٛد ناو نہٕ ہٮ۪وٲنی کانٛہہ۔ حضرت مختار سٕنٛز تحریٖک، تِہُنٛد ناو تہِ چھُنہٕ یِتھ پٲٹھۍ یِوان ہٮ۪نہٕ، پھِرنہٕ چھُنہٕ یِوان پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ۔ کربلہٕے یوت، کیٛازِ؟ اَتھ اوس نہ امام سربرٲہی کران، امام معصوم اوس اَتھ منٛز۔ یَتھ تحریٖکَس منٛز امام آسہِ ہیڈ، امام معصوم، سۄ تحریٖک چھَنہٕ مِٹان زٕہٕنۍ تہِ، سۄ تحریٖک چھَنہٕ ختم گژھان زٕہٕنۍ تہِ۔ پوٗنٛژِم چیٖز، اکھ تحریٖک زِندٕ روزنہٕ خٲطرٕ، سُہ گوٚو حق محوری۔ یۄس تحریٖک حقس پٮ۪ٹھ آسہِ، خۄداے چھُنہٕ تتھ تحریٖکس مِٹنہٕ دِوان۔ اگر وۄنۍ یِتھٲے بٲطِل اوس مذہبا کینٛژھا، سُہ چھُ یِتھ پٲٹھۍ مِٹان، یِتھ پٲٹھۍ مِٹان۔ ییٚلہِ سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام کربلا کُن پکان چھُ، أتھۍ منٛز باسیس کنن منٛز صدا، مُنادی دِوان صدا، یہِ قٲفلہٕ چھُ پکان کوکُن؟ موتس کُن۔ حضرت علی اکبر علیہ السلام ووٚننس، بابا، کیٛازِ، تۄہہِ کیٛازِ گوٚو مضطرب؟ دوٚپنس، مےٚ بوٗز وُنی اکھ صدا اکھ، کُس تام صدا دِنہٕ وول چھُ ونان، یہِ کٲفِر چھُ پکان موتس کُن۔ علی اکبرن ووٚنُس، بابا، أسۍ چھِنا حقس پٮ۪ٹھ؟ دوٚپُس، آ، اَوٕ گوٚبرٕ، کیٛازِ نہٕ؟ أسۍ چھِ حقس پٮ۪ٹھ۔ دوٚپُس، تیٚلہِ چھُنہٕ غم، موت پیٚیا اَسہِ پٮ۪ٹھ کِنہٕ أسۍ پیٚمو موتس پٮ۪ٹھ۔ گوٚو، یۄس تہِ تحریٖک حقس پٮ۪ٹھ مبنی آسہِ، خۄداے چھُنہٕ تتھ تحریٖکہِ مِٹنہٕ دِوان۔ شیٚیِم چیٖز، اکھ تحریٖک زِندٕ روزنہٕ خٲطرٕ، امہِ تحریٖکٕکۍ کارکُن کِتھۍ چھِ؟ اگر تحریٖک حقس پٮ۪ٹھ تہِ آسہِ، سورُے آسہِ جامعیت آسہِ، کارکُن آسن نہٕ اَمِکۍ صحیح، اعضا تہٕ بند بند اَمِکۍ ممبر آسن نہٕ صحیح کینٛہہ، تحریٖکس چھُنہٕ زیادٕ ٹایم نیران۔ تۄہہِ چھو پَے، کربلٕچ تحریٖکس کم ٲسۍ کارکُن؟ بُریر ہمدانی ہیوٗ کارکُن، حبیب ابن مظاہر ہیوٗ کارکُن، زہیر ابن قین، یعنی أکِس تحریٖکس یتھ یِتھۍ کارکُن میلن، یِتھۍ اصحاب میلن، سۄ تحریٖک چھنہٕ مِٹان زٕہٕنۍ تہِ، سۄ تحریٖک چھنہٕ مِٹان زٕہٕنۍ تہِ۔ حتیٰ قومِ طالوت، حضرت طالوت اوس پیغمبر، تٔمِس ووٚن پنٕنۍ قومن، ہے، أسۍ لڑو ہُمِس ظٲلمس خلاف۔ دوٚپنس قومن پنٕنۍ، ژٕ نیر بیٚیہِ نِن پنُن خۄدا سۭتۍ، أسۍ چھِ بِہِتھ، تُہۍ یِیِو لٔڑِتھ، أسۍ چھِ پرٛاران ییٚتٮ۪ن۔ کانٛہہ تحریٖک چھِ تِژھ تہِ آسان۔ جنگِ اُحدس منٛز اوس اکھ صحابی حضرت مصعب ابن عمیر، تٔمِس اوس ہو بہو چال ڈال رسول اکرمس سۭتۍ۔ کینٛہہ صحابی ٲسۍ ہیٚرِ کَنۍ پرٛاران، اَدٕ کیٛاہ گژھِ جنگس۔ ییٚلہِ وۄنۍ مصعب ابن عمیر شہیٖد گٔے، تِمن باسیو رسول اللہ گٔے، تِم ؤتھۍ تہٕ ژٔلۍ۔ ژٔلۍ۔ گوٚو، یتھ تحریٖکس انصار میلن اصل، مددگار میلن اصل، لشکر میلہِ اصل، سۄ تحریٖک چھنہٕ مِٹان۔ سٔتِم تہٕ ٲخری چیٖز، ییٚمہِ کربلا ہمیشہٕ خٲطرٕ زِندَے تھوو، سۄ گوٚو اسارت۔ اسارت وَنو بہٕ کیٛاہ گوٚو۔ اگر یزید کربلاہسٕے منٛز امام حسینسٕے مارِ ہے، تٔمۍ سٕنٛدٮ۪ن اولادن تہِ مارِ ہے، تٔمۍ سٕنٛدٮ۪ن انصارن تہِ مارِ ہے، جناب زینبس تہِ شہیٖد کرِ ہے سارنٕے تٔتی، یہِ آواز نیرِ ہا نٮ۪بر۔ تٔمۍ کٔرۍ یِم قٲد، کٔرِن زِندٲنی، رزٕ کرنکھ، پتہٕ أنِن مُختٔلِف شہرو کِنۍ۔ مگر جناب زینب بیٖٹھ نہٕ یِمن شہرن منٛز ژھۄپہٕ کٔرِتھ، یوٚت یوٚت وٲژ، تتہِ کوٚرُن پروٹیسٹ، تتہِ پوٚرُن خطبہٕ۔ یزید گوٚو ایکسپوز جناب زینب سٕنٛدِ پکنہٕ سۭتۍ۔ یزید گوٚو ایکسپوز حضرت بیمارِ کربلا سٕنٛدیو خطبو سۭتۍ۔ پوٗرٕ اسلٲمی ایمپائر گٔے پانے آگاہ کہِ یزیدن کیٛاہ کانٛڈ چھُ، أمۍ کیٛاہ گۄناہ چھُ کوٚرمُت۔ کربلٕچ تحریٖک تھٲو جناب زینبن زِندٕ۔ بس، مےٚ کوٚر اختتام پننہِ مجلسہِ ہُنٛد۔ کہِ شامِ غریٖبٕچ مجلسٕے چھِ۔ شامِ غریٖبچہِ مجلسہِ منٛز چھُ زٕ کردار، حضرت زینب، حضرت سکینہ، حضرت ام کلثوم۔ بس۔ حضرت زینب سلام اللہ علیہن کربلا پتہٕ یہِ کینٛژھا کوٚر، تٔمی تھوٚو کربلا وُنیُک تام زِندَے۔ اگر نہٕ زینب میسر گژھِ ہے اتھ، اگر نہٕ حضرت زینب میلہِ ہے اتھ، کربلٕچ تحریٖک آسہِ ہا نہٕ ییٖژاہ عروٗجس وٲژمٕژ کینٛہہ۔ یہِ واتنٲو جناب زینب سٕنٛدیو خطبو۔ وُنہِ تہِ چھُ تٲریٖخس منٛز خطبہٕ لیکھِتھ۔ زینبن کتھ کتھ جایہِ مٕژرو دہانہٕ، یتھ یتھ جایہِ دہانہٕ مٕژرووُن، تتھ تتھ جایہِ ٲسۍ لُکھ دپان، ہیو، یہِ چھا علی مرتضیٰ کتھ کران؟ پتہٕ چھِ دپان، نہ، ہے، أمِس ہا چھُ تُل تراو علی مرتضیٰ ہیوٗ۔ یِمن یِمن شہرن واتنٲوٕکھ یہِ تحریٖک، تتہِ تتہِ ٲسۍ ونان، ہے، یِم کم، یِم کتِکۍ؟ تتہِ ٲسٕکھ جناب زینب واپس جواب دِوان، تۄہہِ چھو پاے، تۄہہِ چھو قرآنس منٛز آیہِ تطہیٖر پٔرمٕژ؟ دپان ٲسِس، آ، اسہِ چھِ پٔرمٕژ۔ سۄ کمن مُتعلق؟ سۄ چھِ اہلِ بیتن مُتعلق۔ جناب زینب ونان، أسی چھِ اہلِ بیت۔ یتھ یتھ جایہِ یِم شہرن منٛز گٔے، تتہِ ٲس بھیٖڑ لگان، دپان ٲسۍ، کم تام قٲدی چھِکھ أنۍمٕتۍ، کم تام مسافر تہٕ اسیٖر چھِکھ أنۍمٕتۍ، یِمو اوس بادشاہ وقتس خلاف، خلیفہ وقتس خلاف بغاوت کٔرمٕژ۔ وۄنۍ أنِکھ یِم رٔٹِتھ، وۄنۍ کرنکھ گرفتار۔ مگر تتہِ اوس پتہٕ بیمارِ کربلا زنجیرو سانٕے زبان مٕژراوان، دپان اوسُکھ، تۄہہِ چھو یہِ آیت پٔرمٕژ، قل لا اسألکم علیہ اجرا الا المودۃ فی القربی؟ دپان چھِ، آ، اسہِ چھِ پٔرمٕژ۔ دوٚپُس، یہِ کمن مُتعلق؟ دوٚپُس، یہِ چھِ اہلِ بیتن مُتعلق۔ بیمارِ کربلا اوس ونان، اہلِ بیت کم چھِ؟ اسہِ ؤنِو کم چھِ؟ اوس تعارف دِوان۔ یزید گوٚو ایکسپوز جناب زینب سٕنٛدِ سۭتۍ۔ یزیدیت مِٹٲو حضرت زینب سلام اللہ علیہ۔ شہر شہر پھیٖرۍ پھیٖرۍ، شہر شہر پھیٖرۍ۔ اگر نہٕ تہِ کرِ ہے یزید، کربلا روزِ نہٕ امہِ حیاتس منٛز زِندٕ کِہیٖنۍ۔ یہِ تھوٚو حضرت زینب سلام اللہ علیہن زِندٕ۔ کیازِ جناب زینبٕے چھِ شیر دل خاتوٗن۔ شیر دل خاتوٗن۔ راتھ ووٚن مےٚ، شبِ عاشورس منٛز بعضے اضطراب جناب زینبس، چھُنہ؟ بعضے حضرت زینبس بے قرٲری شبِ عاشورہ۔ بعضے کران موتُک تمنا، خدایا، بہٕ کۄنہٕ مۄیَس نہٕ یہِ وٕچھنَے، یہِ کینٛژھا مےٚ راتھ عرض کوٚر۔ مگر عصرِ عاشورہ پتہٕ، دِگرٕ پتہٕ وٕچھُن تُہۍ کُنہِ تہِ جایہِ زینبس بے قرٲری نہ وۄنۍ کینٛہہ۔ وۄنۍ چھَنہٕ جناب زینبس بے قرٲری کینٛہہ۔ وۄنۍ کیٛاہ چھُ جناب زینبس؟ اطمینان۔ وۄنۍ چھِ پہاڑٕکۍ پٲٹھۍ استادٕ زینب کبریٰ۔ راتھ اوس حضرت عباس خۭمن پہرٕ دیُتمُت۔ آز چھُ عباس بٔنِتھ پانے زینب استاد۔ آز چھُ عباس بٔنِتھ پانے زینب استاد۔ کرِ کیٛاہ جناب زینب یتھ انہِ گٔٹِس منٛز؟ ییٚتٮ۪ن معصوٗمن چھُ دوٗرِ پٮ۪وان خۭمہٕ گاہ پٮ۪ٹھے نظر، اتہِ چھُ وٕچھان وُنہِ بدن ڈولٲنی، سربستی بدن ڈولٲنی۔ مگر جناب زینبن سۄمبرٲومٕتۍ یِم سٲری لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار تہٕ معصوٗم، بیٚہنٲومٕتۍ دٔدمٕتِس خۭمس تل کنٮ۪تھ، یتھ خۭمس یُس دوٚدمُت خۭمہٕ اوس۔ کینٛہہ ژادر سۄمبرٲے جناب زینبن، تھاینس پٮ۪ٹھ، کوٚرُن سایہِ بان اتنسن یِمن بچن۔ شاید چھُ وٕنکیٚس ییٚمہِ انہِ گٹہِ جناب زینب اُمہِ کلثومس ونان، اُمہِ کلثوم، ژٕ روز ییٚتٮ۪ن استاد، یُتھ نہٕ کٔنٛڈۍ تھرن تل مرن یِم بچہِ تہٕ معصوٗم۔ ییٚمہِ وِزِ شِمرن کوٚر اعلان کہِ اسہِ مور امام حسین، ؤتھِو لوٗٹھا کٔرِو خۭمن۔ گۄڈٕ کٔرٕکھ سنگ بارٲنی امام حسینس، خوٗن گوٚو زخمو جٲری۔ یہِ سورُے منظر چھِ جناب زینب پننیو أچھو وٕچھان۔ دَدِ مَتہِ خۭمُک دوٚدمُت لۄٹُر ہٮ۪تھ روٗز استادٕ، اَڑٕ دوٚد لۄٹُر ہٮ۪تھ استادٕ۔ یِتھ پٲٹھۍ چھِ تاریٖخٕچ اوقات دَپان۔ تٔتھۍ منٛز حضرت زینب سلام اللہ علیہا پھیٖر نجف کُن، کوٚرُن آلو گۄڈٕ بٔڑِ بابس۔ بٔڑِ بابا، وَلہ یِکھ وٕچھِ پننِس بابس، امیر المومنین بابس، باب میانہِ، وَلہٕ کربلا یہِ نادِ علی پوٚر۔ کینٛہہ کالٕے گوٚو نادِ علی پٔرتھٕے آو گُرِ سوارا اکھ۔ أمِس چھُ بُتھِس پٮ۪ٹھ نقاب۔ حضرت زینب چھِ وَنان، گُرِ سوار پتھ روز، ژےٚ چھے نا پَے بہٕ چھَس مرگن ڈۄکرٲومٕژ۔ ییٚتہِ چھُم نہٕ کانٛہہ، اکھ بٮ۪مارا چھُم أنٛدرٕ کنہِ وۄنۍ۔ تٔمِس چھَم رَزٕ کٔرِتھ، سُہ چھُم ؤسۍ ؤسۍ پٮ۪وان۔ بیٚیہِ چھِم کینٛہہ مظلوٗم أسیٖر ییٚتہِ، یِم تریشہِ ؤتی چھِ۔ بہٕ چھَس کُنی زٔنی استاد حضرت زینب۔ بہٕ چھَس علی سٕنٛز کوٗر زینب، پتھ روز۔ گُرۍ سوار چھِ وَنان، بیٚیہِ وَن اَکہِ لَٹہِ کۄس چھَکھ؟ گُرۍ سوار، بہٕ چھَس علی مرتضیٰ سٕنٛز کوٗر زینب، پتھ روز۔ اَنہِ گَٹہٕ ژۄپٲرۍ، کُنہِ جایہِ نہٕ کانٛہہ چیٖزا روشن، فقط کربلہٕکۍ شہیٖد أتی ڈولان۔ حضرت زینب دٔدمٕتِس خۭمس نِش استاد، دپان، یہِ وننُے أمۍ گُرۍ سوارن تُل بُتھِ پٮ۪ٹھ نقاب تھوٚد۔ دوٚپُس، یہِ چھا مُمکِن کوٗر ژھانٛڈِ تہٕ بابہٕ واتہِ نہٕ کربلا؟ باعجاز امامت نجف پٮ۪ٹھ آو امیر المومنین، ووت کربلا۔ دپان، تمام بیٖبہٕ درٛایہِ، کتھ کوٚرہس أنٛدۍ، دوٚپس، یا علی، امام حسینس اوس سٮ۪ٹھاہ تمنا چانہِ دیٖدارُک۔ یا علی، علی اکبرس اوس تمنا، مگر یہِ گُرۍ سوار دِوان نظرا 4 ؤرِش معصوٗم کورِ کُن۔ أمِس دامن دوٚدمُت، کربلٕچ سٮ۪کھ مستس منٛز بنٛد گٔمٕژ۔ امیر المومنین ووٚتھُس کوٗری، بٔڑِ بابس چھکھے ناراض، ژٕ یِکھے نہٕ بٔڑِ بابس نِش۔ یہِ کوٗر ؤژھٕس واپس، بٔڑِ بابا، بہٕ ما چھسے نہٕ ناراض ژےٚ کینٛہہ، مگر مےٚ توٚر آز فِکرِ، یہِ کوٗر کۭژاہ چھےٚ ٹٲٹھ مٲلِس آسان۔ پۄپھ دٮ۪تھ جناب زینب چھےٚ کوٗر، آلو کوٚرنے، کانٛہہ چارہ لوٚگُے نہٕ۔ کانٛہہ چارہ لوٚگُے نہٕ۔ نجفہٕ پٮ۪ٹھ ووتُکھ کربلا، بٔڈۍ بب، مےٚ تہِ ہا کَرِ یِمَے آلو۔ ییٚمہِ وِزِ میون باب خاکس تہٕ خوٗنس منٛز ویران اوس، بٔڈۍ بب، مےٚ کَرے تَمہِ وِزِ آلو۔ تَمہِ وِزِ کون آکھ نہٕ؟ خبر امیر المومنین دیُتنس جواب، سکینہ، بہٕ کِتھ پٲٹھۍ یِمہٕ ہا؟ تَمہِ وِزِ اوس نہٕ چٲنِس بابہٕ سُنٛد ہوٚٹھ ژھٮ۪نان کینٛہہ، تَتھ ۂٹِس سۭتۍ اوس میون ہوٚٹھ تہِ ژھٮ۪نان۔ أزِچ راتھ چھِ شامِ غریبا، اہلِ بیتِ مصطفیٰ ہٕنٛدِ خٲطرٕ اسیری ہٕنٛز راتھ، مظلومیتُک شرٛاکھ۔ کانٛہہ چھُنہٕ وٕنکٮ۪س یُس دِلاس دی جناب زینبس۔ راتھ اوس حضرت عباس خٲمن گتھ کران، معاینہٕ کران۔ آز چھُ شانہٕ کوٹ لبہِ فرات ڈولان۔ راتھ اوس خٲمن منٛز اطمینان، وٕنکٮ۪نس چھِ خٲمن منٛز العطشٕچ آواز بُلند۔ خٲمہٕ منٛز گژھان پۄپھے تریش، تریشہِ دٲدۍ ژوٚٹ جگر۔ مگر راتھ اوس شبِ عاشورہ، سکینہ ٲس بابنِس سیٖنس پٮ۪ٹھ آرام کران۔ مگر وٕنکٮ۪نس شامِ غریبا، بابُن سیٖنہٕ نہٕ کُنے۔ سکینس گوشوارٕ آمُت لوٗٹنہٕ۔ وٕنکٮ۪س سکینہ گٔمٕژ شُمرٕ سٕنٛز اسیٖر۔ وٕنکٮ۪س جناب سکینہ لوٗسمٕژ، تھٔچمٕژ، شُمرٕ سٕنٛدِ بیٖمہٕ کانپنیمٕژ۔ وٕنکٮ۪نس شامِ غریبا کُس تھایہِ معصومن خیال؟ راتھ تام اوس حضرت عباس استادٕ۔ وۄنۍ کیٛاہ کرِ آز زینب؟ بیمارس واتیا کِنہٕ معصومن واتہِ؟ عزادارانِ حسین، آز شب چھُ حضرت عباس سٕنٛدۍ کٲم جناب زینب پانے نِباوان۔ آز چھےٚ زینب لۄکٹٮ۪ن لۄکٹٮ۪ن معصومن دِلاسہٕ دِوان۔ یہِ چھُ سُہ شب، ییٚمہِ شبن ٹۄکرٲو جناب زینب۔ آز چھُ ییٚمہِ شبہٕ شامِ غریبا جناب زینب ڈۄکیومٕژ، پٔترٕ دۄکھن پھٕٹرٲومٕژ۔ ییٚمہِ شبہٕ جناب زینبس چھُ مرگن سوٗر کوٚرمُت۔ مگر زینب کس کس ودِ وٕنکٮ۪س؟ کس کس ودِ؟ باین ودیا؟ گوٚبرن ودیا؟ انصارن ودیا؟ کتھ کتھ ودِ جناب زینب؟ کُنی زٔنی آسمان کُن گاہے نظر کران، گاہے اندر بیمارِ کربلاہس آسان، دِوان تٔمِس معاینہٕ کران بیمارِ کربلا، گاہے دوٗرِ تراوان یِمن ژٔٹۍ مٕتٮ۪ن بدنن کُن نظرا۔ دپان، مسلمانا چھُنا کانٛہہ یُس یِمن مسافر بدنن تُلہِ؟ کانٛہہ مسلمانا چھُنا یُس یِمن اسیٖر بدنن کفن والہِ؟ کانٛہہ مسلمانا چھُنا؟ مگر خبر جناب زینبن ما آسہِ حضرت عباس نِس ژٔٹۍ مٕتِس بدنس کُن وُچھمُت، دوٚپمُت آسٮ۪ن، عباس، ژٕ درٛاکھ پانہٕ، ژےٚ ما چھے پتہٕ چانہِ پتہٕ کیٛاہ کیٛاہ گوٚو ییٚتہِ؟ عباس اگر زِندٕ آسہٕ ہکھ، میانہِ بایا، ژےٚ کِتھ پٲٹھۍ آیہِ آرام نہرِ فراتس پٮ۪ٹھ؟ ژےٚ کِتھ پٲٹھۍ آیہِ آرام عباسا؟ اگر وٕچھہکھ ژےٚ پتہٕ کوٗتاہ مظلوٗم روٗد چون بوے، ژےٚ پتہٕ کوٗتاہ مظلوٗم روٗد چون بوے۔ کاش عباس ژٕ زِندٕ آسہٕ ہکھ، ژٕ وٕچھہکھ چون بوے امام حسین اوس پٔتمٮ۪ن گرٮ۪ن آلو دِوان، یا شیر دِلو کتہِ چھُو؟ عباس، اگر ژٕ روزہکھ تہٕ وٕچھہکھ، چانہِ پتہٕ کٔرۍ شُمرن خۭمن لوٗٹھ، جناب سکینہ سٕنٛدِ کنو منٛز آیہِ گوشوارٕ لوٗٹہٕ نِنہٕ۔ شاید ونہِ زینب کبریٰ، عزادارو، أسۍ چھِ سٲری وٕنکیٚس تھٔکۍمٕتۍ، أسۍ چھِ سٲری تھٔکۍمٕتۍ، مگر جناب زینب کھۄتہٕ زیادٕ چھِنہٕ تھٔکۍمٕتۍ۔ یۄس اتھ دۄہس استاد روٗز، شاید ونٮ۪س جناب زینب عباس نِس ژٔٹمٕتِس بدنس کُن وٕچھِتھ، دپٮ۪س، عباس، ژٕ درٛاکھ، مگر مےٚ بوٗز ژےٚ آے أچھن تیٖر۔ مگر عباس، ژےٚ آے چشمن تیٖر، مگر ژےٚ ما وٕچھُتھ علی اصغرن سُہ تیٖر، ییٚمۍ علی اصغرس کنہٕ پٮ۪ٹھ کنس تام ذبح کوٚر۔ کورٮ۪ن چھُ آسان امارہ مٲلۍ سُنٛد، ییٚلہِ مول گرِ نیران چھُ، یہِ کوٗر چھےٚ برٛاندس پٮ۪ٹھ روزان اِستاد، دپان، "مےٚ آسہِ باب وُنی پکان۔" یُتھُے منظرا چھُ جناب سکینہ سُنٛد۔ سکینس اوس عادت، ییٚلہِ تہِ نماز شام واتہِ ہے، یہِ ٲس بابنہِ خٲطرٕ جاے نماز بِچھاوان۔ دپان ٲس، "وُنی یِیَم بابہٕ، بہٕ پرٕ نماز۔" شامِ غریبُک شام ووت، جناب سکینن ترٲو جاے نماز خۭمس منٛز۔ دپان، شاید بابا آسہِ پکان وُنہِ، أمِس ما پَے ساہ ڈولان۔ سکیٖنہ کیٛاہ کرِ؟ یہِ ژٔج خۭمہٕ ترٲوِتھ، گٔے دوٗر مٲدانس منٛز، انہِ گۄٹُک میدان۔ سکیٖنہ کُنی زٔنی أکسٕے أکسٕے بتس گژھان، دپان، "بابا، میانہِ بابا، لر کتہِ ترٲوٕتھ بابا؟ مےٚ وَلہ کوٗرا گٔیے اسیٖر بابا، مےٚ وَلہ کوٗرا گٔیے یتیٖم بابا۔" شام، تٲریٖکی، انہِ گٹہٕ، اکھ لۄکٕٹ کوٗرا آلو دِوان، پننِس مظلوٗم بابس ژھاران، اکہِ بدنہٕ وۄتھان، بیٚکِس بدنس گژھان، بیٚکہِ بدنہٕ وۄتھان، بیٚکِس بدنس گژھان۔ أمِس چھُنہٕ شاید بابُن بدن اَتھِ یِوان کینٛہہ۔ یہِ ژوٗرِش کوٗرا کوٚت گٔیہِ؟ امام حسینن یتیٖم کوٗر کوٚت گٔیہِ؟ أمۍ وُچھ دوٗرِ الگٕے اکھ بدنا اکھ ڈولان، پار پار گوٚمُت بدن۔ أمِس لوٚگ نہٕ تاو، دوٚپُن، "یِہُے چھُ میٲنِس بابُن بدن، پرٛزناوُن بابُن بدن، سر روٚستُے بدن۔" اتھ بدنس نِش گٔے سکیٖنہ، دوٚپنس، "بابا۔" لٔجِیا سکیٖنہ، "بابا، اے بابا، تِم طاقتور نرِ کوٚتاہ گٔے، اے بابا؟ اے، یہِ کٔمۍ کوٚر مےٚ یہِ حال بابا؟ اے، بہٕ کٔمۍ کوٚرنس یتیٖم بابا؟ اے، تِم طاقتور نرِ کتیٛاہ چھے؟ تِم طاقتور نرِ کتیٛاہ چھے؟ اے بابا، سیٖنہٕ کتیٛاہ چھی؟ اے، یا چھی تیٖرو تہٕ نوزو پارٕ پارٕ کوٚرمُت بابا۔" خبر سکیٖنس ما آو اَمہِ وِزِ نگاہ، فرات کُن ما لویُن آلو۔ دوٚپُن ما پننِس چچہِ بابس حضرت عباسس، "میانہِ چچہِ بابہٕ، سکیٖنہ چھے وُنہِ تریشہِ وَسٕے، سکیٖنس چیٚیہِ نہٕ وُنہِ تہِ تریش۔" زینبس چھُ آمُت تاراج کرنہٕ۔ حضرت سکینس چھُ دامنس نار۔ خیمہٕ چھِ آمٕتۍ زالنہٕ۔ ییٚلہِ نار دزان چھُ حضرت سکینس جامن، حضرت سکینن کوٚر پنُن روے بسو یہِ فرات۔ کیٛاہ کوٚرُن؟ آ چچہِ بابو، مرگن تمام کوٚر چچہِ بابو، نام سکینہ۔ موسمن اوس نا تریشہِ ہُنٛد اضطراب۔ آ، ژےٚ واہ، واہ، اگر أکِس أکِس آو، نہ حرکت پہن کٔرِو نا جناب عباس۔ آ، ژےٚ واہ، واہ، یہِ۔ سُے شام۔